آز دۄہس چھُ 7 شوال 1447۔ تہٕ آز شامس چھُ پتہٕ 8 شوال، پگاہ دۄہس تہِ چھُ 8 شوال۔ آز برونٛہہ 100 ؤری کرو اکھ کتھا اکھ۔ 100 ؤری برونٛہہ چھُ اکھ واقعہ اکھ گوٚمُت أزکہِ دۄہ۔ تمہِ دۄہ تہِ اوس 8 شوال، 100 ؤری برونٛہہ۔ 1344 ہجری اوس۔ 21 اپریل 1925 اوس۔ چشمِ فلکن وُچھ عجیب منظر اکھ دُنیاہس منٛز۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ اصحاب ییٚتنَسن آرام کران ٲسۍ، بیٚیہِ آسہٕ اسلامٕکۍ کینٛہہ برجستہٕ افراد أکِس جایہِ دفن۔ اَتٮ۪ن ٲسۍ اہلِ بیت اطہار تہِ، ازواج رسول تہِ۔ تِمن ہٕنٛدِس مقبرس پٮ۪ٹھ آو ییٚمے دۄہ بلڈوزر چلاونہٕ۔ تتٮ۪ن ٲسۍ گُمبد بنٲوِتھ، تتٮ۪ن ٲسۍ مینار بنٲوِتھ، تتٮ۪ن ٲسۍ سجٲوِتھ۔ تِم آیہِ بلڈوزر چلاونہٕ، تِم آیہِ سٲری گُمبد، مینار، حرم، ضریح، قبرٕ تِہنٛزٕ، یہِ ہسا یہِ، مسمار کرنہٕ، انہدام کرنہٕ، تہٕ بناونہٕ آو چٹیل میدان تتھ۔ یہِ اوس سُہ مقبرہ اکھ یُس 100 ؤری برونٛہہ لُرٕ پار گوٚو۔ یہِ اوس سُہ خاک ٲس امہِ مقبرٕچ، امہِ خاکہِ اوس، امہِ میٚژِ اوس رسول کریم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ پایہِ نازنیٖنن ہُنٛد بوسہٕ دیُتمُت۔ یہِ اوس تیوٗتاہ عظمت یہِ مقبرٕ کہِ رسول کریم سٕنٛز نگاہ ٲس اتھ مقبرس پٮ۪ٹھ پیٚمٕژ۔ یہِ اوس سُہ مقبرہ اکھ، ییٚتہِ گُمبد ٲسۍ تہٕ آز چھُ چٹیل میدان۔ یہِ سُہ مقبرٕ ییٚتہِ ہمیشہِ گاہے گاہے رسول کریم گژھان ٲسۍ، تتٮ۪ن ٲسۍ فاتحہ تہٕ زیارت کران۔ سۄ سرزمین یۄس مُجٲہِدن ہٕنٛز سرزمین ٲس، شہداہن ہٕنٛز بستی ٲس، تہٕ یۄس وٕنکیٚس خاک چھےٚ، مگر امیُک نوٗر چھُنہٕ آفتاب کھۄتہٕ کم۔ اتہِ چھِ اتھ مقبرس منٛز تِم مکیٖن آباد، یِم ٲسۍ رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم سۭتۍ محبت کران، تہٕ یِمن سۭتۍ اوس رسول کریم پانہٕ محبت کران۔ اتہِ چھِ معصومیٖنن ہٕنٛز قبرٕ، اتہِ چھِ مزارات، تہٕ آز چھُنہٕ اتہِ کینٛژھو کنہِ پھلیو ورٲے کینٛہہ۔ تِم تہِ چھِ بِکھریمٕتۍ کنہِ پھٔلۍ۔ تہٕ پرٛٮ۪تھ کانٛہہ قبرِ کُن ییٚلہِ وٕنکیٚس نظر کران چھِ، سۄ قبر چھِ نوحہ پران، سۄ قبر چھِ ماتم کران۔ تہٕ بیٚیہِ تِمن ظٲلمن خلاف سۄ قبر احتجاج کران، یِمو ظٲلمو آز برونٛہہ 100 ؤری اتھ مقبرس پٮ۪ٹھ بلڈوزر چلو۔ تِمن ظٲلمن ذلیل کران تِم قبرٕ وٕنکیٚنس تہِ۔ تہٕ اتھ مقبرس چھُ ناو جنت البقیع، جنت البقیع۔ جنت البقیع کٮ۪ن یِمن مکیٖنن پٮ۪ٹھ، اتہِ کٮ۪ن روزن والٮ۪ن پٮ۪ٹھ، اتہِ یِم آرام کران چھِ، اسہِ سارنٕے ہٕنٛز ٲسِن تِمن پٮ۪ٹھ سلام۔ اتھ ٲسۍ ونان بقیع الغرقد۔ برونٛہہ کالہِ ٲسۍ اتہِ کُلۍ کینٛہہ۔ گۄڈٕنیُک نفر یُس رسول اللہ صلی اللہ علیہ وآلہ وسلمن اتھ مقبرس منٛز دفن کوٚر، سُہ اوس حضرت عثمان ابن مظعون۔ عثمان ابن مظعون اوس صحابی اکھ۔ ہُہ حضرت عثمان نہٕ کینٛہہ یُس مسلمانن ہُنٛد خلیفہٕ چھُ ترٛیٚیِم، سُہ نہٕ کینٛہہ۔ یہِ چھُ بدل، یہِ چھُ صحابی رسول حضرت عثمان ابن مظعون۔ سُہ آو ییٚتہِ دفن کرنہٕ۔ صحیح مسلمٕچ روایت چھےٚ کہِ رسول کریم چھِ فرماوان کہِ خدایَن چھُ مےٚ حُکم دیُتمُت کہِ بہٕ گژھٕ یِمن مدفوٗنیٖنن جنت البقیعس منٛز یِم دفن چھِ، یِمن گژھٕ بہٕ فاتحہ پرُن، یِمن گژھٕ بہٕ زیارت کرُن، یِہنٛدِ خٲطرٕ گژھٕ بہٕ دعا کرُن۔ لہذا احادیث سۭتۍ ننیو اسہِ، یہِ ثٲبت گوٚو کہِ زیارت قبور چھےٚ سنت رسول۔ أسۍ چھِ أتھۍ سنتس پٮ۪ٹھ عمل کران۔ تٲریٖخ چٮ۪ن تمامن کِتابن منٛز چھُ درج کہِ جنت البقیع کیٛاہ اوس۔ فوٹوگرافس چھِ کینٛہہ گوٗگلس پٮ۪ٹھ تہِ موجوٗد۔ باضٲبطہٕ چھِ تواریٖخ کٮ۪ن کِتابن منٛز لیکھِتھ، اتہِ ٲسۍ گُمبد، اتہِ ٲسۍ مینار، اتہِ اوس حرم بنٲے بنٲے۔ سفرنامہ ابن بطوطہ چھُ مشہوٗر، تٔمۍ چھُ امِچ ذِکر کٔرمٕژ جنت البقیعس منٛز کیٛاہ اوس۔ سفرنامہ ابن جبیر، یُس 7مہِ ہجری منٛز آو لیکھنہٕ، تٔمۍ تہِ چھِ یِمن قبرن ہٕنٛز تفصیٖل لیٚچھمٕژ۔ وفاء الوفا چھِ سمہودی سٕنٛز کِتاب، تٔمۍ تہِ چھِ اتٮ۪ن ذِکر کٔرمٕژ۔ مرآة الحرمین، یہِ چھِ کِتاب، یِم چھِ سارے اہل سنتن ہٕنٛز کِتاب۔ مروج الذهب، تذکرۃ الخواص ابن جوزی سٕنٛز، یِمو چھُ ساروٕے لیوٗکھمُت جنت البقیع کیُتھ اوس۔ جنت البقیعس منٛز کم کم مینار ٲسۍ، کم کم حرمہٕ ٲسۍ، تہٕ اتھ منٛز چھُ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم سُنٛد فرزند، سُہ تہِ چھُ دفن، حضرت ابراہیم اوس تٔمِس ناو۔ یہِ تہِ چھُ یِہنٛزنٕے کِتابن منٛز لیکھِتھ، مُسلمانن ہٕنٛز کِتابن منٛز لیکھِتھ کہِ ییٚمہِ وِزِ حضرت رسول کریٖم سٕنٛز فرزند گُزرے، پتہٕ گٔے رسول اللہ تِہنٛزِ قبرِ پٮ۪ٹھ، اوٚش ہورُکھ، قبر گٔے أدٕر تِہنٛدِ ودنہٕ سۭتۍ۔ حضرت فاطمۃ الزہرا صدیقۃ الشہیدہ ام ابیہا صلوات اللہ سلام اللہ علیہس متعلق تہِ چھُ یِوان وننہٕ، سۄ چھِ اتہِ دفن اکہِ روایتہِ مطٲبق۔ مگر امام حسن مجتبیٰ، امام زین العابدین علیہ السلام، امام محمد باقر علیہ السلام تہٕ امام جعفر صادق علیہم السلام، یِم سٲری چھِ اتٮ۪ن دفن، یِہٕنٛز باضٲبطہٕ قبرٕ چھِ۔ امہِ ورٲے کم چھِ اتہِ دفن؟ امہِ ورٲے اوس حضرت عباس، یِم ٲسۍ چچہِ باب جناب نبی کریمس صلی اللہ علیہ وآلہ وسلم، ام البنین حضرت ابو الفضل عباس علیہ السلام سٕنٛز والدہ، رسول کریم سٕنٛز پۄپھٕ زٕ، صفیہ تہٕ عاتقہ، یہِ تہِ ٲسۍ دفن، یِم چھِ دفن أتھۍ منٛز۔ رسول کریم سٕنٛز ربائب، ربائب چھو پَے کتھ چھِ ونان؟ ربیبہ گوٚو بیٚکہِ سٕنٛز کوٗر، پتہٕ أنمٕژ تٔمۍ خاندارنہِ تِم کورِ سۭتۍ، پتہٕ رچھمٕژ رسول کریٖمن پننہِ گرِ۔ تِم آسہٕ ترٛےٚ کورِ، أکِس اوس ناو زینب، بیٚکِس اوس ناو اُمہِ کلثوم، بیٚکِس اوس ناو رقیہ۔ یِم چھِ ترٛےٚ کورِ، یِم پتہٕ نکھٕ ڈکھ تہِ واجہِ رسول کریٖمن پانے۔ یِم چھنہٕ کورِ رسول اللہ سٕنٛز کینٛہہ۔ رسول اسلامس چھےٚ کُنی تہٕ اَکٕے کوٗر، حضرت فاطمہ۔ اکھ صلوات ہا۔ یہِ چھُ سون اعتقاد کہِ رسول کریم صلی اللہ علیہ وآلہ وسلم چھےٚ کُنی تہٕ اَکٕے کوٗر، سۄ گٔے صدیقۃ الشہیدہ حضرت فاطمہ۔ یِم باقٕے ترٛےٚ کورِ چھےٚ، یِم چھِ حضرت حالہ سٕنٛزٕ کورِ ترٛےٚ، یِم پتہٕ اتٮ۪ن دفن آیہِ کرنہٕ جنت البقیعس منٛز۔ رسول کریم سٕنٛز باقٕے ازواج، ازواج مطہرات، جناب خدیجہ سلام اللہ علیہس ورٲے، سۄ چھِ مکس منٛز دفن، تہٕ جناب میمونہ سلام اللہ علیہس ورٲے باقٕے یِم تہِ ازواج نبی چھِ، تِم چھِ دفن أتی۔ واقعہ حرس منٛز یِم شہید گٔے، یِم یزید ملعونن صحابی مٲرۍ پننہِ اتھٕ، یُس کینٛژن مُسلمانن خٲطرٕ رضی اللہ چھُ یزید، تٔمۍ مٲرۍ پننہِ اتھٕ باقٕے صحابی، تِم صحابی تہِ چھِ دفن کتہِ؟ أتھۍ واقعہ حرس، اتھ جنت البقیعس منٛز۔ حضرت مالک ابن انس، تٔمۍ سُنٛد استاد نافع، ترٛیٚیِم خلیفہٕ، سُہ تہِ چھُ أتھۍ منٛز دفن۔ حضرت حلیمہ سعدیہ، سۄ تہِ چھِ أتی دفن۔ تہٕ بیٚیہِ چھےٚ کینٛہہ قبرٕ یِمن نشان مٹووُکھ اَنٛد ہٮ۪تھٕے، تِمن چھَنہٕ وۄنۍ پَیی سُہ چھا ییٚتٮ۪ن سۄ قبر کِنہٕ ہُتٮ۪ن چھےٚ، ہُتٮ۪ن چھےٚ۔ تَتھ منٛز چھُ محمد بن حنفیہ، سعد بن معاذ، ابو سعید خدری، مقداد، حضرت مقداد، حضرت مالک اشتر، حضرت جابر بن عبداللہ الانصاری، زید بن حارثہ، سعد بن عبادہ، حضرت معاذ بن جبل، حضرت عبداللہ بن مسعود، سعد بن زرارہ۔ یِم چھِ تِم یِہٕنٛز قبرٕ وۄنۍ مِٹٲومٕژ چھکھ۔ بیت الاحزان تہِ اوس أتی مسجد جنت البقیعس پٔتۍ کِنٮ۪تھ، یُس جناب امیر المومنین بنایو صدیقہ طاہرہ سٕنٛدِ خٲطرٕ، گۄڈٕنیُک امام بارٕ۔ سُہ تہِ أتی، سُہ تہِ کوٚر تٔمۍ حکوٗمتن مسمار۔ یہِ کۄس حکوٗمتھا ٲس؟ اکھ بٲغی گِروہ اکھ درٛاو، اکھ بٲغی ٹولہ اکھ درٛاو، یِم بظٲہِر مُسلمان مگر أنٛدرۍ کِنۍ یہوٗد ٲسۍ۔ آلِ سعود یِم درٛاے، یِمو کٔرۍ اہلِ بیتن ہٕنٛدۍ حرم مسمار ییٚمے دۄہ، أزکہِ دۄہ۔ یِمو کٔرۍ صحابی کرامن ہٕنٛدۍ حرم تہٕ قبرٕ مسمار۔ تہٕ وٕنکیٚنس چھِ سارنٕے مُسلمانن مُشتٕے گوٚمُت یہِ۔ یِم چھِنہٕ آلِ سعود أزِکۍ خٲیِن کینٛہہ، یِمو چھِ ہمیشہِ پتہٕ پٮ۪ٹھ خیانت کٔرمٕژ۔ وٕنکِس تہِ زمانس تام، وٕنکِس دمس تام چھِ عربٕکۍ حُکمران تہٕ آلِ سعود خیانت روزان کران۔ وٕنکیٚس تہِ چھِ یِہٕنٛز خیانت آشکار سارنٕے نِشن۔ یِہُنٛد نہ چھُ سُنی یِہُنٛد، نہ چھُ شیعہ یِہُنٛد۔ یِم چھِ سُنی سٕنٛدۍ تہِ تی دُشمن، ییٖتیٛاہ شیعہ سٕنٛدۍ دُشمن چھِ۔ اکھ لۄکُٹ طبقہ اکھ، یِمن یِم پنٕنۍ ریال کھیاوان چھِ، یِمن یِم پنٕنۍ وظیفہٕ دِوان چھِ، تِم چھِ مجبوٗر یِہٕنٛز تعریٖف کرنہٕ خٲطرٕ۔ لۄکُٹ طبقہ اکھ، سُہ لۄکُٹ طبقہٕ چھُ سُہ اکھ مُٹھی بھر ٹولہ، سُہ چھُ اہلِ سنتن تہِ ونان تُہۍ چھِو کٲفِر، سُہ چھُ اہلِ تشیعن تہِ ونان تُہۍ چھِو کٲفِر۔ أزکہِ 8 شوال کہِ دۄہ یُس 100 ؤری برونٛہہ ظُلم گوٚو، تتھ ظُلمس چھِ أسۍ ییٚمہِ نمازِ جمعہ کہِ دٔسۍ، ییٚمہِ اجلاس کہِ دٔسۍ بھرپوٗر مذمت کران۔ مُردہ باد، مُردہ باد۔ مولوی صٲب مُردہ باد۔ مُردہ باد، مُردہ باد۔ آلِ سعود مُردہ باد۔ آلِ سعودس اگر أسۍ ونو، یِم چھِ مُردہ باد، تِم چھِ مُردہ باد۔ تِم چھِنہٕ اہلِ سُنتن ہٕنٛدۍ خٲر خواہ ہٮ۪کان تِم ٲسِتھٕے زانٛہہ۔ تِم چھِی نہٕ خٲر خواہ۔ مےٚ ؤنِو، کر کٔر تِمو خٲر خواہی اہلِ سُنتن؟ تِمو ہے صحابہ کرامن ہٕنٛدِ قبرٕ گاجہِ، بلڈوزر پکنووُکھ تَمہِ پیٚٹھۍ۔ تِم چھا خٲر خواہ؟ تِم چھِ منافق۔ اَسہِ کیٛازِ چھُ وۄنۍ حملہٕ کران ایران؟ اَسہِ چھِنہ امریکہٕکۍ اَڈٕ ییٚتہِ، تِمن پَزِ نہٕ توتہِ حملہٕ کرُن کینٛہہ۔ ہے، یہِ حملہٕ گوٚو خانہ کعبس پٮ۪ٹھ حملہٕ، یہِ گوٚو نہٕ خانہ کعبس پٮ۪ٹھ حملہٕ۔ اگر خانہ کعبس منٛز بُت آسن، 360 بُت ٲسۍ، رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم ژاے خانہ کعبس منٛز، تِم 360 بُت پھٕٹرٲوِن، کٔڑِن نٮ۪بر۔ تٔمۍ کوٚرا خانہ کعبس حملہٕ؟ تٔمۍ کٔڑۍ بُت نٮ۪بر۔ ایران چھُ وٕنکیٚنس تٔمۍ سٕے رسول سُنٛد وٲرِث بٔنِتھ تَتِکۍ بُت پھٕٹراوان۔ أسۍ چھِ سعودی عربیہس منٛز یِم بُت چھِ، تِم پھٕٹراوان۔ رسول کریمن تُل تمہِ وِزِ پننٮ۪ن شانن پٮ۪ٹھ امیر المومنین علی حیدر کرار۔ آز چھِ اسہِ اتھس کٮ۪تھ علی حیدر کرار سُنٛد ذوالفقار۔ علی حیدر کرار سُنٛد ذوالفقار۔ سۄے ذوالفقار ہٮ۪تھ چھِ أسۍ تتِکۍ بُت پھٕٹراوان۔ وُنہِ چھُ بوٚڑ بُت زِندَے، محمد ابن سلمان۔ یہِ چھُ أزیُک منات، یہِ چھُ أزیُک ہبل، یہِ چھُ أزیُک عزیٰ، یِم تمہِ زمانٕکۍ بٔڑۍ بُت ٲسۍ۔ گوٚو، عربن خلاف، عربہٕ کٮ۪ن حُکمرانن خلاف ونُن گوٚو نہٕ کُنہِ فقس خلاف، کِنہٕ یہِ چھُنہٕ کُنہِ فقہٕے۔ یہِ گوٚو نہٕ کُنہِ فقس خلاف کینٛہہ۔ بیٚیہِ گژھِ نہٕ اکھ عالمِ دیٖن لا تعلق زٕہٕنۍ تہِ آسُن۔ تٔمِس زن دپان، مولوی صٲب، دُنیاہس منٛز کیٛاہ گژھان؟ مےٚ چھَنہٕ پَیی۔ أمِس چھُنہٕ کانٛہہ حق جمعہ پرنس۔ مےٚ چھَنہٕ پَیی پُلٹِکل کمپلشنز کیٛاہ گٔے، مےٚ چھَنہٕ پَیی پُلٹِکل بیک گراوُنٛڈ کیٛاہ گوس۔ ژےٚ کٔمۍ ووٚننَے جمعہ پَرُن تیٚلہِ؟ نمازِ جمعہ چھِ زٕ حصہٕ، خطبس چھِ زٕ حصہٕ۔ کم سے کم گژھی توتہِ ژےٚ پَے آسُن دُنیاہَس منٛز کیٛاہ چھُ گژھان۔ نہ، مےٚ پرٛژھ نہٕ خۄداے پگاہ کِہیٖنۍ۔ کیٛازِ پرٛژھی نہٕ خۄداے؟ خۄداے پرٛژھِ پگاہ، وَن، چٲنِس زمانَس منٛز ظُلم گژھان، ژےٚ کٔرِتھا کَتھ؟ ژےٚ پرٛژھِ خۄداے پگاہ، پگاہ یی رٹنہٕ انسان أتھۍ پٮ۪ٹھ، ظُلمس خلاف کٔرِتھا کتھ؟ اگر نہٕ ژٕ کِہیٖنۍ تہِ ہٮ۪کہٕ ہَکھ کٔرِتھ، پنٕنۍ آواز کٔرتھا بُلند؟ یہِ کُس دیٖنا چھُ یُس دپان چھُ فقط نٮ۪ماز، روزٕ، دُنیاہس منٛز کیٛاہ چھُ گژھان، تۄہہِ کیٛاہ اتھ سۭتۍ؟ ییٚتہِ گوٚو امیر المومنین سُنٛد دیٖن ونو بہٕ تۄہہِ۔ امیر بیان فرماوان، امیر المومنین فرماوان، اگر میٲنِس حکوٗمتس منٛز کٲنٛسہِ یہوٗدۍ خاتوٗنہِ ہٕنٛز پازیب، یعنی پایل یی ژوٗرِ نِنہٕ، پتہٕ بیہن مُسلمان اتھ دۄکھس پٮ۪ٹھ کرن ماتم، ہاے ہاے ہاے، أمِس مظلوٗم یہوٗدِ کیازِ آیہِ پازیب ژوٗرِ نِنہٕ؟ جٲیز چھُ یہِ دۄکھ، جٲیز چھُ یہِ دۄکھ اتھ ظُلمس خلاف۔ أسۍ چھِ امے دیٖنٕکۍ مانن وٲلۍ، اسہِ چھنہٕ پَے تُہۍ کمہِ دیٖنٕکۍ مانن وٲلۍ چھِو۔ امام خامنہ ای سٕنٛدِ خوٗنن دِتۍ واریاہ کامہِ کٔرِتھ۔ کیٛازِ یہِ اوس پاک رتھ، یہِ اوس پاک خوٗن امام خامنہ ای سُنٛد۔ گۄڈٕنِچ کٲم کٔر أمۍ پوٗرٕ دُنیاہَس منٛز، أمۍ رلٲے واپس شیعہ تہٕ سُنی۔ نو ڈاوُٹ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ شیعہ تہٕ سُنی رلے، سُے مُٹھی بھر طبقہ سُہ درٛاو نٮ۪بر امہِ منٛزٕ، سُہ کوٚڑُکھ نٮ۪بر۔ تمام شیعہ تہٕ سُنی گٔے یک زبان اکٕے۔ اتھ اتحادس کٔرۍزیو رٲچھ۔ پگاہ نیرن اسے منٛز کینٛہہ، شیعن منٛز تہِ ہٮ۪کن کینٛہہ نفر نیٖرِتھ پگاہ، ژھٕنن کینٛہہ پھیار کٔرِتھ، وۄتھ بیٚیہِ پانہٕ ؤنۍ، گژھو بیٚیہِ أسۍ جُدا۔ اہلِ سُنتن منٛز تہِ نیرن کینٛہہ نادان، ژھٕنن کینٛہہ پھیار کٔرِتھ، گژھو بیٚیہِ جُدا۔ اسہِ منٛز تہِ چھِ، اسہِ چھا کم نادان منٛز؟ اہلِ سُنتن منٛز تہِ چھِ نادان۔ بس گژھِ بیٚیہِ اتحاد پارٕ پارٕ، نہ تہِ گژھِ نہٕ گژھُن کینٛہہ۔ أمۍ سٕنٛدِ خوٗنن دیُت گۄڈٕنیُک رنٛگ، أمۍ سٕنٛدِ رتن دیُت گۄڈٕنیُک رنٛگ، شیعہ سُنی رلٲوِن۔ دوٚیِم رنٛگ، وقتُک فرعون کوٚرُن ذلیل تہٕ خوار، ٹرمپ، نتن یاہو۔ ترٛیٚیِم کار، واریاہ کامہِ دِژ أمۍ خوٗنن، دیُت واریاہ انقلاب برونٛہہ، بہٕ چھُس کینٛژن انقلابن ہٕنٛز کتھ کران۔ ترٛیٚیِم کار، خٲیِن مسلمان حکمران کٔرِن ایکسپوز۔ ترٛیٚیِم چیٖز، یُس شہید بزرگوار رہبر انقلاب سٕنٛدِ خوٗنن دیُت کٔرِتھ، سُہ گوٚو خٲیِن مسلمان حکمران کٔرِن ایکسپوز۔ امریکہُک تہٕ وقتہٕ کِس نمروٗد تہٕ وقتہٕ کِس فرعون سُنٛد دبدبہٕ پھُٹرووُن، تباہ کوٚرُن، برباد کوٚرُن سُہ۔ تٔمۍ سُنٛد دبدباو اوس دُنیاہَس منٛز، أمِس پوشہِ نہٕ کانٛہہ، أمِس کُن ہیٚکہِ نہٕ میلی آنکھ سے بھی نہیں کوئی دیکھ سکتا۔ أمۍ پھُٹروو سُہ دبدبہٕ۔ بیٚیہِ بیٛاکھ اثرا کوٚر امام خامنہ ای سٕنٛدِ خوٗنن کہِ ایران بنووُن أنٛدرۍ کِنۍ مضبوٗط واریاہ زیادٕ۔ ایران بنووُن أنٛدرۍ کِنۍ مضبوٗط۔ یِم تہِ چھِ اینلسٹ ونان، اگر امام خامنہ ای پانہٕ یِم دُنیا منٛز نیرن، مُمکِن چھُ کینٛہہ لُکھ یِم آلریڈی مُخٲلِف چھِ شاہ سٕنٛز پارٹی اَتہِ چھےٚ، تِم تُلہن کینٛہہ ہُلر بٲزی یا تِم نیرہن بیٚیہِ سڑکہِ پٮ۪ٹھ۔ پٔتمہِ لٹہِ درٛاے تِم، پٔتمہِ لٹہِ، ییٚمہِ لٹہِ درٛاے تِم تہِ، دوٚپُکھ، نہ، أمۍ دیُت خوٗن پنُن، أمۍ دیُت رتھ پنُن، نہ، یوٗت نہٕ وۄنۍ کینٛہہ۔ بیٚیہِ تہِ کوٚر أمۍ سٕنٛدِ خوٗنن واریاہ کینٛہہ، سُہ ننہِ اَسہِ برٛونٛہہ کُن۔ أمِس شہیٖد سُنٛد خوٗن ییٚلہِ زٔمیٖنَس پٮ۪ٹھ پیوٚو، أمۍ خوٗنن دیُت واریاہ کینٛہہ، سُہ ننہِ اَسہِ بیٚیہِ تہِ۔ تہٕ کٲشرٮ۪و تُج تحریٖک اکھ، زٕ تحریٖک۔ امام خامنہ ای سٕنٛز شہادتہٕ پتہٕ کوٚر کٲشرٮ۪و زٕ کامہِ۔ اکھ، امام خامنہ ای سٕنٛز شہادتہٕ دۄہ گٔے سٲری جمع لال چوکس منٛز۔ یِم لال چوکس نزدیٖک ٲسۍ، یِم تُہۍ چھِو اننت ناگ وغیرہ ہُہ یہِ، سٲری تتٮ۪ن گٔے نہٕ شیعہ یٲتۍ جمع کینٛہہ۔ آ، شیعہ درٛاے ہتُک 100%، سُنی تہِ درٛاو 30%، سُنی تہِ درٛاو 40%۔ یہِ ٲس اکھ تحریٖک۔ دوٚیِم تحریٖک، یِمو کٔر یورے پیشکش معاونتٕچ ایرانس، یورے کٔرٕچھ پیشکش۔ وننہٕ چھُ یِوان 500 کرور یا 600 کرور، ایکچُوَل فگر ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ، چوٗنٛکہِ چھےٚ تہِ نہٕ پَے، ایسٹِمیٹڈ فگر تہِ کوٗتاہ، وۄنۍ کیٛاہ وَنو، أسۍ چھَنہٕ پَے۔ یہِ چھُ یِوان لیکھنہٕ فیس بُک، 500، 600، 700، 800، 900 تہِ چھِ أڑۍ وَنان، 500 بۄن چھُنہٕ وَنان کٕہٕنۍ۔ أسۍ ہٮ۪کو نہٕ اَمِچ تٲیٖد کٔرِتھ، کوٗتاہ کیٛاہ چھُ، مےٚ چھَنہٕ پَے، اَسہِ چھَنہٕ پَے۔ یہِ چھُ ایسٹِمیٹڈ فگر، اَمہِ کھۄتہٕ زیادَے چھُ، کَم چھُنہٕ کینٛہہ۔ بوٗزِو۔ اچھا، یہِ کوٚر یِمو سورُے ایران کِس ناوَس پٮ۪ٹھ دِتُکھ۔ یِمو شُرٮ۪و بِگوارِ پھٕٹرایہِ، تِم آسہٕ نہٕ بِگوارِ کینٛہہ، تِم آسہٕ نہٕ بِگوارِ۔ سُہ اوس اکھ بیلسٹک میزایل سون۔ اگر أسۍ سۄ تَمہِ وِزِ تَتہِ آسہو، أسۍ کَرہو سۄ کٲم۔ وۄنۍ اوس سانہِ گرِ کَتہِ درٛاو اکھ بیلسٹک میزایل بِگوارِ ہٕنٛدِس صوٗرتَس منٛز؟ ترٛام دیُت اَسہِ کٲشرٮ۪و مُسلمانو، کٲشرٮ۪و مُسلمانو۔ اَتٮ۪ن چھُنہٕ شیعہ تہٕ سُنی کینٛہہ۔ مےٚ اوس گۄڈٕنِکہِ دۄہ پَے، یِم چھِ شیعہ ییٚتہِ نیران۔ مےٚ وٕچھ واریاہ اہلِ سُنت، مے تھی تۄہے تھی، تُہۍ چھِو گواہ، اوترٕ جمعہ گۄڈٕنیُک دۄہ، ییٚتٮ۪ن اوس اہلِ سُنت تۄہے تُہنٛدسٕے صفس منٛز، تٔمۍ دیُت نا ییٚتی تۄہے برونٛہہ کُن، تُہۍ چھِو نا سٲری اَتھ گواہ۔ تَمہِ پتہٕ یُس تۄہہِ سٹال لوگوُ یَتھ پننِس علاقس منٛز صوفی پوراہس منٛز، ییٚتٮ۪ن تۄہہِ ہمرٲہی کرنہٕ خٲطرٕ کۭتیاہ اہلِ سُنت آیہِ، تِمو کوٗتاہ دیُت چندٕ منٛز۔ آز توٚر فکرِ، ہیو سُنی نا چھُنہٕ شیعس دُشمن کینٛہہ، ہے، یہِ کیٛاہ؟ شہید آپ کے خون سے، انقلاب آئے گا۔ اے رہبر آپ کے خون سے، انقلاب آئے گا۔ آئے گا، آئے گا۔ انقلاب آئے گا۔ ہاں، ضرور تو آئے گا۔ انقلاب آئے گا۔ دِتُکھ ہٲیِتھ کہِ شیعہ چھُنہٕ سُنیَس دُشمن کینٛہہ، سُنی چھُنہٕ شیعس دُشمن کینٛہہ۔ نہ، بلکہِ یِم چھِ دۄشوَے نَرِ اِسلامچہِ۔ دِتُکھ ہٲوِتھ۔ اَمہِ پتہٕ آل اوور کشمیٖر یۄس ڈرایو گٔے سۄمبراونٕچ، ترٛام، سۄن، چاندی، کاپر، پونٛسہٕ، یِمو کوٚر، اَڑیو کوٚر پانے گام پتہٕ گام، گام پتہٕ گام، گام پتہٕ گام روٗد زبردست منظم طریٖقس پٮ۪ٹھ، یَتھ منٛز ہتُک 100% شیعو یہِ ہسا یہِ پنُن کنٹربیوشن دیُت، تہٕ اہلِ سُنتن تِہُنٛد تہِ کم روٗد نہٕ یہِ اَتھ منٛز رول کینٛہہ، نہ، وَنُن لایق رول روٗد، وَنُن لایق رول روٗد۔ اچھا، تہٕ بیٚیہِ تِم نفر یِمو پننہِ بایکہٕ کٕنہِ، سُہ اوس قٲبلِ تحسیٖن، قٲبلِ تعریٖف، جمعہ کہِ ییٚمہِ سٹیج پٮ۪ٹھ کرو تعریٖف تِمن۔ تہٕ بیٚیہِ ہٮ۪مو تٔمِس لٔڑکہٕ سُنٛد ناو تہِ، ییٚمۍ پنُن ٹِپرٕے دیُت، پنُن روزگارٕے کٕنُن تہٕ کوٚرُن مروت، یہِ ہسا یہِ معاونت انقلاب اسلامی ایران خٲطرٕ، صداقت علی، ژۄندٕ پورہ بڈگام پٮ۪ٹھ۔ یہِ چھُ قابلِ تحسیٖن، قابلِ تعریٖف۔ بیٚیہِ باقٕے یِم آفِشلز ٲسۍ سٲنۍ، MLA Budgam, MP Baramulla, یِمو پنٕنۍ اکھ اکھ یہِ ہسا سیلری، یہِ ہسا یہِ وقف کٔر ایران خٲطرٕ۔ مگر ساروی کھۄتہٕ یہِ چھُنہٕ کمال کینٛہہ، ساروی کھۄتہٕ کمال چھُ تٔمِس بُزرگہٕ سُنٛد، تٔمِس خاتوٗنہِ ہُنٛد، تٔمِس غریٖب اِنسان سُنٛد، ییٚمِس نہٕ دِنہٕ خٲطرٕ کِہیٖنۍ اوس، تٔمِس ٲس ژھاوجی ٲس، سۄے دِژٕن۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ کمال یُس تٔمۍ کوٚر۔ کٲنٛسہِ اوس نہٕ دِنہٕ خٲطرٕ ٹوٹل کِہیٖنۍ، تٔمِس ٲس اَکٕے وٲج، اَکُے دوٗر، تٔمۍ دیُت سُے انقلاب اسلامٕچہِ ایران چہِ وَتہِ۔ یہِ چھُ بوٚڑ کمال۔ تہٕ بہرحال، یُس وۄنۍ ییٚتٮ۪ن اَسہِ مُظاہرٕ تۄہہِ کوٚروٕ، تُہُنٛد مُظاہرٕ اوس قابلِ دیٖد۔ بہٕ اوسُس فیس بُکَس پٮ۪ٹھ لگاتار وٕچھان، قابلِ تعریٖف، قابلِ تحسیٖن اوس صوفی پورہ۔ تہٕ بیٚیہِ یِم اَتھ مُلحق اہلِ سُنت گام چھِ، یِہُنٛد کنٹریبیوشن اوس ییٚتہِ نَسَن، سُہ اوس تھٮ۪کُن لایق۔ سُہ اوس تھٮ۪کُن لایق، سُہ اوس پٔزۍ پٲٹھۍ وَنُن لایق۔ سُہ مولوی صٲب، مےٚ چھُنہٕ تٔمۍ سُنٛد پوٗرٕ ناو یاد کینٛہہ، مولانا اشرف صٲب، اوترٕ تہِ بوٗز مےٚ تٔمۍ سُنٛد، یہِ ہسا یہِ، فیس بُک پٮ۪ٹھ تٔمۍ سُنٛد سُہ لیکچر، جمعہ خطبہٕ۔ سُہ آو پانہٕ تہِ، مےٚ وُچھ فیس بُک، ییٚتی اوس تۄہہِ سۭتۍ بِہِتھ۔ باقٕے دیٖگر مولانا اہل سُنتن ہٕنٛدۍ، باقٕے بٲے اہل سُنتن ہٕنٛدۍ وَژھِ وٲنٛجہِ دِلہٕ سۭتۍ چھِ أسۍ یِمن شُکریہ ادا کران۔ بیٚیہِ اگر نہٕ کرو تہِ شُکریہ ادا کِہیٖنۍ، گۄڈٕ کیٛازِ کروٕے شُکریہ ادا؟ یُتھ ایران سون تیُتھ یِہُنٛد تہِ، یُتھ ایران سون تیُتھ یِہُنٛد تہِ۔ تِکیٛازِ ایران درٛاو نہٕ فقہ شیعہ بچاونہِ، شیعہ فقس خٲطرٕ یہِ معاونت کرنہِ کینٛہہ، اسلامس معاونت کرنہِ۔ اسلام چھُ یُتھُے اہل سنتن ہُنٛد تہِ، تیُتھُے اہل تشیعن ہُنٛد تہِ۔ لہذا شُکریہ۔ بیٚیہِ اکھ گُزٲرِش کرو تحصیلدار صٲبس ییٚتہِ نَسَن کہِ یِمن جوانن خلاف تۄہہِ یہِ کُنہِ قٕسمُک اکھ شکایت آسہِ آمٕژ یا کینٛہہ، یہِ نِیِو واپس تہٕ ییٚتٮ۪ن دِیِو اَسہِ یکجہتی ہُنٛد مظاہرٕ پانہٕ ؤنۍ کرنہٕ۔ اَسہِ مہٕ کٔرِو پانہٕ ؤنۍ تقسیٖم کِہیٖنۍ۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر.